بایَن ہٕنٛدٮ۪ن، بیٚیہِ خاص طور یِم زَن أزِکۍ سٲنۍ مُکھیہ اتِتھی چھِ، شری اشوک پنڈتا جی، ریلیف کمشنر، زوردار تالی ان کے لیے۔ أمِس مہراج چھِ دَپان، کُس کَرِ جُرت اَسہِ کُن وٕچھنَس؟ کُس کَرِ جُرت اَسہِ کُن وٕچھنَس؟ أسۍ چھِ سٮ۪ٹھاہ بلوان۔ عرضن دیوُن رتھ چھُ سوارے، وتھ ہاوان بھگوان۔ اَسہِ چھِ ریشین ہٕنٛز آہی سۭتۍ، اَسہِ چھِ ریشین ہٕنٛز آہی سۭتۍ، اَسہِ چھِ تِمے ہمراز، اَسہِ چھِ کُنی آواز، ؤتھِو وۄنۍ، اَسہِ چھِ کُنی آواز۔ زوردار تالی۔ ایکچُلی چھِ سارے لینگویج مہراج چھِ بڑٕ مٔدٕر تہٕ میٖٹھۍ، مگر یُس اَسہِ پنٕنۍ یہِ کٲشِر زبان چھِ، یہِ چھِ زیادَے پہن میٖٹھۍ۔ بیٚیہِ ییٚلہِ أسۍ بولان چھِ یِتھٮ۪ن یِتھٮ۪ن جایَن، یِتھٮ۪ن یِتھٮ۪ن منچن پٮ۪ٹھ، اگر أسۍ کٲشِر پٲٹھی کَتھ کَرو، مےٚ باسان سُہ روزِ ہا زیادٕ جان۔ بہٕ چھُس، جو ہمارے اس پروگرام کے آرگنائزر ہیں سشیل جی اور پریزیڈنٹ یِم اَسہِ چھِ وجے جی، بہٕ چھُس تِمن پرارتھنا کران زِ تِم کرن ویلکم شری اشوک پنڈتا جی، ریلیف کمشنر، زوردار تالیوں کے ساتھ۔ زور تربو، واریاہ زور تربو۔ سشیل جی، آز چھِ سشیل جی مہراج واریاہ کٲم۔ أسۍ چھِ سشیل جی بیٚیہِ اَکہِ لَٹہِ پرارتھنا کران زِ بیٚیہِ یِن تِمن سۭتۍ کمل جی، یِم زن شری کپل کھجوریا جی، ان کے سواگت کرے تِہُنٛد بُکے سۭتۍ۔ زوردار تالی مہراج، ییٚتہِ چھِ اَسہِ سٲری بٲے بیٚنہِ بِہِتھ، بچن ہٕنٛدۍ۔ اگر ژرپو مہراج وٲلۍ، تَمہِ سۭتۍ چھِ ایٚگزرسایز اکھ۔ اگر یِم سانہِ ماجہِ بیٚنہِ پٔتۍ کِنۍ تہِ ژرپو وایَن، بٲے وایَن، یِم زن کھڑا چھِ بِہِتھ۔ ہمارے ساتھ شری وشو پرتاپ جی، SHO Nagrota. میں کمل جی اور شوکی جی سے پرارتھنا کر رہا ہوں کہ ان کا سواگت بُکے سے کیا جائے۔ اَسہِ منٛز مہراج چھِ سٲنۍ بیٚنہِ انیتا جی، یُس زن سوشل ایکٹیوسٹ چھِ۔ میرے کو دکھتا نہیں نا، لائٹر تو میرے کو ہے۔ ہاں، اچھا، thank you. تالیوں کے ساتھ یار، کرو وہی ہمارا۔ أسۍ چھِ یِمن، یِم زن اشونی پنڈتا جی ٹیکنیکل آفیسر، تِہُنٛد تہِ شُکُر گُزار زِ تِم آیہِ آز یور۔ ان کے ساتھ شری رتیش جی، جو پرائیویٹ سیکرٹری، ان کا بھی ہم سواگت کرنا چاہیں گے۔ میں وجے جی اور سشیل جی سے پرارتھنا کر رہا ہوں کہ شری راہل شرما جی کا سواگت ہے، کیمپ کمانڈر جگتی، ان کا بُکے سے سواگت کیا جائے، زوردار تالیوں کے ساتھ۔ Thank you, thank you. بہت تیز ہو آپ یار وجے جی، واریاہ تیز چھُ مہراج، مےٚ چھُنہٕ دِوان موقعے وننس۔ Okay, thank you. وۄنۍ چھِ مےٚ پوٗرٕ آشا زِ مہراج ییٚتہِ زِ ہمارے جو موبائلز ہیں، یُس مہراج اَسہِ موبایل چھُ، تَتھ کران تِم کم سے کم سایلنٹ تھاوُن، پلیز۔ یہِ چھِ گوٗلۍ زٕ گٔنٛڈِتھ وٕنکیٚن سارنٕے۔ بیٚیہِ یِم اَسہِ ییٚتہِ ماجہِ بیٚنہِ چھِ، بٲے چھِ، شاید پَتھ کُن بِہِتھ چھِ، تِم کران تھوڑا جگہ مینٹین زِ اکھ خاموشی اگر ہوتی نا، ایک، مطلب، اگر ژھۄپہٕ کٔرِتھ أسۍ یہِ پروگرام وٕچھو، یُس زَن مہراج کٲشُر ڈرامہ لل دٮ۪د، لل دٮ۪د ہٕنٛدِ جیٖونی مُتعلِق چھُ یَتھ پٮ۪ٹھ آمُت، ییٚمِس زَن لیکھہٕ کار بیٚیہِ نِردیشک شری جے کے کول بیزان، شری جے کے کول بیزان کے لیے زوردار تالی۔ یِتھ کٔنۍ تۄہہِ سارنٕے پتہ آسہِ، تِم چھِنہٕ کُنہِ تعارُفٕکۍ محتاج۔ ہر بار ان کا یہ چیز رہتا ہے کہ أسۍ کیٛاہ دیُت چھُ، أسۍ کیٛاہ ہٮ۪کو کمیونٹی دِتھ۔ تہٕ سانٮ۪ن شُرٮ۪ن مہراج گژھِ پتہ لگٕنۍ زِ أسۍ کٕم ٲسۍ، أسۍ کیٛاہ چھِ، سٲنۍ پوٗروج کٕم ٲسۍ۔ پٔزۍ پٲٹھۍ چھِ سٲنۍ یِم زَن سیٹ، اگر أسۍ کُنہِ جایہِ وٕنکیٚس کھڑا چھِ، یہِ چھِ تِہنٛدی آشیٖرواد سۭتۍ۔ تٔتھۍ منٛز چھِ آز یِہُنٛد اکھ یہِ پروگرام کرو، یُس اَسہِ یہِ لل دٮ۪د کٲشُر ڈرامہ چھُ۔ مےٚ چھُ پوٗرٕ آشا زِ سٲنۍ یۄس زَن محنت چھِ، تۄہہِ یِیِو یہِ پسنٛد، مگر مہربٲنی کٔرِتھ اکھ خاموشی وٕچھِو تُہۍ، تَتھ چھُ زیادَے آننٛد۔ بیٚیہِ پنٕنۍ موبایل کٔرۍتو آف۔ ؤلِو وٕچھو ڈرامہ لو ڈیتھ۔ زوردار تالیاں۔ Thank you. للے۔ للی۔ ہتے للے۔ کرٛکہٕ ناد چھُس لاگناوان۔ ہتے للے۔ سۄ آسہِ ٹھوکُر کُٹھِس آمٕژ۔ واے دَیہِ، وُنہِ چھِ أمِس بُدٕے۔ خبر کیٛاہ چھُ أمِس کَرُن۔ خبر ہُمِس تہِ کیٛازِ گوٚو ژیر؟ سنٛدھیا سمے تہِ ووت۔ وُچھ، وُچھ، وۄنۍ چھَنہٕ یَتھ تھٔنۍ تہِ یِوان۔ واریاہ ژیر گوٚو۔ مےٚ پَزِ گۄڈٕ سنٛدھیا ژونٛگ تھاوُن۔ آ، وۄژھ پانہ۔ शम्भोति कल्याणम् आयो आरोग्यं सुखसम्पदा सर्वशत्रुविनाशाय दीपं ज्योति नमस्तते नमस्तते नमस्कार। क्षमादीपं शम्भुत्रिनेत्रं समाप्ते आवदेशपुरी गच्छे यावत् प्रजापति पुनः नमस्कार। دوٚپمَے سنٛدھیا ہیوٚتُن ڈَلُن۔ کھہَس پٮ۪ٹھ وٕٹھ پھِر دِوان آے نہٕ مےٚ سنٛدھیا تہِ گَرٕ۔ آز لوگُتھ ژےٚ زیادَے پَہَن ژیر۔ مےٚ مُس کھٮ۪ن تہِ آکھ نہٕ ژٕ۔ نَبَس ٲس ویٚکھِتھ ژاٹھ۔ کھہَس اوس سخ تاو۔ سوٗنٛچُم سُہ یوٚدوَے روٗد کَرِ تہٕ ویٚٹھۍ پھُر دِنَے روزِ، تیٚلہِ گژھِ مُشکِل۔ تَوَے مۄکلومَس سورُے ویٚٹھۍ پھُر۔ چانہِ بُتھِ پٮ۪ٹھ چھُ باسان، ژٕ چھُکھ سخ تھوٚکمُت۔ کۭژاہ چھے پھیٖرِتھ بکھلن گٔمٕژ۔ پکھ اتھ چوکس منٛز، تتہِ کھیٚہ کینٛہہ۔ نہ، نہ، بہٕ یِمے گۄڈٕ سنٛدھیا کٔرِتھ۔ اچھا، رَٹھ، چےٚ یہِ چھۄکہٕ دۄدٕ گڑبہٕ۔ وُچھ، وُچھ، تھٔنی یٲژ چھے۔ یہِ ٲسٕم لَلِ ہِنٛدِ خٲطرٕ تھٲومٕژ۔ نہ، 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 یہِ دِ لَلِ۔ بہٕ چَمہٕ اورٕ یِتھ گُرَس پاو کھنٛڈ۔ یہِ وَنتَم، لَل کَتہِ چھِ؟ نظری گٔیَم نہٕ۔ کَتہِ گٔژھ آسٕنۍ؟ ییٚتہِ آسان چھِ، تٔتی پننہِ جایہِ پان ژۄمرٲوِتھ۔ آلو آلو کریومس، ادٕ تورُم نہٕ واکھ۔ اچھا، اچھا، بہٕ یِمے گۄڈٕ سنٛدھیا کٔرِتھ، پتہٕ ڈلہِ سمے۔ بہٕ تہِ اَنہٕ گۄڈٕ پان مُٹھ۔ بَنان چھُ روٗد ما کَرِ۔ پَتہٕ آسہِ پَگاہ گُروٗیی یوت۔ بچے لرِ دارِ تہٕ بل تھۄپرِم۔ پرٛان ژوٗرتھم تہٕ دیُتمس دم۔ دِچھِ کوٹھرِ اندر کھوٚتُم۔ اوکے چوبک تُلمس پم۔ للے، للی، بہٕ ہے گژھے شوناتھس گۄڈ دِنہِ۔ ژٕ دِزِ توٚتام برٛانٛد پھٔلۍ تہٕ بیٚیہِ بٔرزِ سۄنہِ وٲر۔ بوٗزتھے؟ للہٕ کورِ، للے، ہتے للے، ژےٚ کِہیٖنۍ رووُے؟ یا گٔیی پاٹھ تہٕ نتہٕ گٔیی پوٗتۍ۔ ژٕ کیٛازِ نہٕ کینٛہہ وٮ۪ژاران؟ وٕچھے کوٗرۍ، پگاہ چھُے کٲنٛسہِ ہٕنٛدِس دارس اَژُن۔ تَتہِ ییٚلہِ یی کَرَکھ، تِم کیٛاہ وَنَن؟ زنان مۄہنیو سٲری چھِنہٕ پاٹھ تہٕ پوٗتۍ شوٗبان۔ تہٕ گوٚو گرٛہست دھرم۔ مگر ژےٚ چھے وٲنِج مۄنٛڈ، وٮ۪ژانٕے چھُے نہٕ کینٛہہ۔ اوہو، ژٕ کیٛازِ أمِس معصوٗم کورِ ہَنہِ پرٛٮ۪تھ وِزِ زُرکہِ دِوان؟ ژٕ تھاو وِشواس، یِہوٚے نیشنایہِ سانہِ کۄلُک ناو۔ او، کۄلُک ناو نیشنایہِ۔ ژٕ وَنَکھ فقط خٲلی دٔسۍ۔ کورِ ہٕنٛز اصلی کٲم گٔیہِ گرٛہست۔ کیٛازِ؟ رَنُن، پاکوُن، ڈُوُن، شیرُن چھُس نا تَگان؟ ہاے، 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 تَتھ کیٛاہ چھُس گوٚمُت؟ اما پننہِ بوے چھُنہٕ کِہیٖنۍ کران۔ أمِس گوٚمُت دَپتن تہٕ پَتَے۔ پوٗتۍ پرنہٕ کھۄتہٕ اَنہِ ہے وارِ منٛز ہاکہٕ تھوٚپا۔ سُے ژَٹہِ۔ تانَس آسٮ۪ن سوٚنٛدرومُت، مگر واے، واے میٛانہِ بھگوان، سۄ بۄدٕ کَتہِ چھَس؟ ماس أمِس وِزِ وِزِ پٔنٛدۍ کڑان۔ یہِ چھے ہٮ۪نہٕ ہار، أنٛدری ہٮ۪وان۔ بہٕ چھَسا أمۍ سٕنٛز شُتٕر کینٛہہ؟ وٲنجہِ چھُم کرٛۄژھ سٕزان۔ دَپان چھَس، وٲرِو بٲژَن منٛز کیٛاہ کَرٮ۪م؟ تہِ سورُے چھُ أمۍ سُنٛد کرم۔ یہِ کرمہٕ رٲنِس لیٖکھِتھ آسٮ۪س، اَدٕ تی واتٮ۪س۔ یاد چھُے، کٔژتام ؤری برٛونٛہہ کۄس مندوٗرۍ ٲس اَسہِ؟ تہٕ وۄنۍ کوتاہ کال گوٚو یہِ وۄلہٕ وٕچھان؟ کُس زانہِ پرمہٕ شِو سٕنٛز یژھا کیٛاہ چھِ؟ پرم شِو چھُنہٕ کٲنٛسہِ تہِ کینٛہہ کران، سورُے چھُ پنُن کرم۔ اَسہِ رٲو پنٕنۍ برکت۔ سون اَتُر اوس بس یی زِ اَسہِ کوٚر سورُے پردٮ۪ن حوالہٕ تہٕ وۄچہِ أچھ۔ ییٚلہِ زاگرت سپٕز، پنُن پان وٕچھ ژھۄٹس پٮ۪ٹھ۔ سٲرٕے دَیہِ سٕنٛز یژھا۔ تۄہہِ مہراز چھنو دَین سیٚدی دِژمٕژ، تَوَے چھِو وَنان سیٚدٕ مول۔ تُہۍ چھِو انتریٲمی۔ کیول ٲسٕم یژھان یی زِ تُہۍ ؤنِو، لال چھُ دۄہ کھۄتہٕ دۄہ یِہوٚے رٲمَس ہِش باسان۔ کھوژان چھَس، پگاہ گوٚژھ نہٕ أمۍ سٕنٛدِ دٔسۍ کانٛہہ لانج یُن۔ ترٛایہِ، ترٛایہِ، ترٛایہِ۔ بھگوان رٔچھِن تَمہِ نِش۔ مگر مےٚ وَن تہٕ، کُس عطر چھُ میانہِ للہٕ مَچہِ کوٚرمُت؟ ہاے، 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 عطر مہراہ نہٕ کِہیٖنۍ۔ وۄنۍ گوٚو نہ چھِ پرٛٲنۍ پٲٹھۍ کَتھ کَران، نہ اَسان، نہ گِنٛدان۔ کیول کَتھ تام کھیوٗبَس منٛز روزان۔ دوٚپُم مہراہ، أمِس دِتو رَژھ کھنٛڈ بۄن، یُتھ یہِ پوٗزا پاٹھَس کَمٕے پَہَن سَنہِ ہے۔ پوٗزا پاٹھَس؟ اَتھ بیٚیہِ ڈٮ۪کہٕ بجی، ژےٚ کۄس بیٚیہِ ہٲنی چھے أمۍ سٕنٛدِ سۭتۍ واتان؟ ہتہٕ مہراہ، أمۍ سٕنٛدِس پانَس آیہِ سۄ وَندنہٕ۔ مےٚ کۄس مہراہ ہٲنی گٔژھٕم واتٕنۍ؟ وۄنۍ گوٚو أمۍ سُنٛد ویوہار وٕچھِتھ چھَس ترٛہران ہِش۔ زانہِ دَے، زانہِ دَے وٲرِو کَمہِ پرٛکھٕ سٕنٛدۍ آسنَس۔ اَتھ ویوہارَس پٮ۪ٹھ گٔژھِس نہٕ تِم ہٕنہٕ درٛنہٕ کَرٕنۍ۔ موجی کوٗر، شریٖر چھُ ناشوان، مگر یہِ چھُ آتماہُک مُر۔ اَمہِ کِنۍ چھُ اَتھ مٔرِس واتُن تہِ سٮ۪ٹھاہ آوشک۔ وۄنۍ مہراز چھُن یہِ دٔپزِ تہِ کھٮ۪ن چٮ۪ن مزٕ تہٕ میچھر زن منسوٗخ۔ آ، تہِ توٚگُم بوزُن، تہِ ہسا توٚگُم بوزُن ژٔنٛدرٕ بٹا، مگر توے تہِ چھِ از واریاہ اَتھِ آمٕژ۔ ہتہٕ مہراز، ہتہٕ مہراز، ییٚلہِ پانے ییٚلہِ پنُن پان اوٚتھرووُن، یاونس کۄس تیٚہہ روزٮ۪س؟ پگاہ مہراہ ونن أمۍ سٕنٛدۍ وٲرِو زِ میٚژ پُشرٲوٕکھ۔ یَس یہِ وَنُن آسہِ، اَدٕ تَس تہِ چھُ وَنُن، تِکیٛازِ سانہِ یَتھ کرمَس چھُ مۄکلُن آسان۔ سون شوق تہٕ کھیوب چھُ سانہِ انزٲنی کِنۍ۔ وۄنۍ گوٚو اَسہِ پنُن گوٚبُر للہٕ کورِ، بوٗزِو، وۄنۍ گوٚو یہِ تہِ یورٕ کرِ لل، مےٚ کتھ لگہِ پرٛژار۔ ماجہِ مٲلۍ سٕنٛز سیوا تہٕ شریٖر دھرم چھُس پالُن، سُہ چھُ آوشک۔ کھٮ۪ن کھٮ۪ن کران، کُن